تَمے مُناسبت چھُ ییٚتہِ اکھ سرداب اکھ بنٲوِتھ یتھ پتھ کُن، چاہ اکھ۔ بمناسبتِ امامِ زمانہ عجل اللہ تعالیٰ فرجہ۔ یُس سرداب تُہۍ انشاءاللہ اتہِ وٕچھِو سامراہس منٛز، تَمے مُناسبت چھُ ییٚتہِ تہِ بنٲیِتھ پتھ کُن۔ تتہِ تہِ چھِ یِم نامہٕ یِوان لیکھنہٕ۔ کینٛژن چھُ تتہِ نظر وظر ترٛاوُن یا خط وغیرہ لیکھُن۔ نماز پٔرِتھ، ژور رکعت نماز۔ مخصوٗص چھِ ییٚتہِ زٕے، زٕ چھِ پرٛٮ۪تھ جایہِ۔ پرٛٮ۪تھ جایہِ زٕ کیٛاہ گوٚو؟ کُنہِ تہِ مسجد ییٚلہِ أسۍ اَژو، اَتہِ چھُ تاکیٖد زٕ رکعت نماز، تَتھ چھِ وَنان تحیتِ مسجد، تحیت۔ بہ احترامِ مسجد یِم چھِ آسان زٕ رکعت، ییٚتہِ تہِ چھِ تِم پَرنہِ۔ اما رژھِ ہنا چھِ ترتیٖب مُختٔلِف۔ پٔرِو صلوات۔ اللهم صل على محمد۔ نیت نمازِ تحیتِ مسجد۔ اگر نام تہِ ونو، مسجد جم کران۔ زٕ رکعت پران چھُس یا پران چھَس قربتاً۔ روٗدا یاد؟ کیٛاہ؟ تحیتِ مسجد، نماز زٕ رکعت پران چھَس یا پران چھُس قربتاً الی اللہ۔ زٕ رکعت یِتھ کٔنۍ نمازِ صبح چھِ پران۔ گۄڈٕنِچ رکعت سورہ حمد پتہٕ ستہِ لٹہِ، یعنی پانٛژھ، شےٚ تہٕ ستھ، ستہِ نہٕ کینٛہہ، ستہِ لٹہِ سورہ توحید۔ سورہ توحید گوٚو قل هو الله احد، الله الصمد، لم یلد ولم یولد۔ یہِ گٔے اکھ رکعت۔ پتہٕ ییٚلہِ رکوع کرِ، رکوعس منٛز کیٛاہ چھِ أسۍ پران؟ سبحان ربی العظیم۔ یہِ تہِ ستہِ لٹہِ، ستہِ، پانٛژھ تہٕ زٕ۔ پتہٕ ییٚلہِ سجدس منٛز وۄتھِ، اتہِ کیٛاہ پران؟ یہِ تہِ ستہِ لٹہِ۔ ستہِ نہٕ کینٛہہ، کٔژِ لٹہِ؟ دوٚیِم رکعت۔ اہن حظ، پانٛژھ تہٕ زٕ، ستھ۔ ییٚلہِ وۄنۍ دوٚیِم رکعت پرو، سۄ تہِ چھس اَمے طریٖقہٕ پرٕنۍ۔ مۄکلے نمازِ تحیتِ۔ اَمہِ پتہٕ چھِ نمازِ امامِ زمانہ۔ اتھ چھُ تاکیٖد ییٚتہِ چھِ یِوان پرنہٕ۔ گرِ تہِ چھِ أسۍ عموٗماً پران، مگر رژھِ ہنا ترتیٖب ڈٔلِتھ پہم ییٚتہِ۔ نمازِ امامِ زمانہ زٕ رکعت پران چھُس قربتاً الی اللہ۔ لٲج نماز، لوگُن سورہ حمد۔ ییٚلہِ سورہ حمد پرِ، یہِ واتہِ کوٚتتھ؟ ایاک نعبد و ایاک نستعین۔ یہِ چھُس پرُن 100 لٹہِ۔ کٔژِ لٹہِ؟ 100 لٹہِ۔ ییٚلہِ اکھ تسبیح، ییٚلہِ مۄکلایہِ، پتہٕ چھِ سوٗرٕ کرٕنۍ برابر۔ أتھی چھُنہٕ ترٛاوُن۔ تہٕ ییٚلہِ 100 لٹہِ وَنہِ ایاک نعبد و ایاک نستعین، پتہٕ پکہِ برونٛہہ اہدنا الصراط۔ پتہٕ پٔرۍتن کانٛہہ تہِ سوٗرٕ۔ پتہٕ ییٚلہِ رکوع تہٕ سجدٕ کرِ، اتھ منٛز پرِ ستہِ لٹہِ۔ تتھ چھِنہٕ أسۍ ستہِ لٹہِ پران۔ ییٚتہِ چھُ ذِکرِ رکوع ستہِ لٹہِ۔ ایاک نعبد و ایاک نستعین۔ کٔژِ لٹہِ؟ 100 لٹہِ۔ 100 لٹہِ۔ پتہٕ کرُن سوٗرٕ ختم۔ امہِ پتہٕ سورہ توحید۔ کٔژِ لٹہِ؟ نہ، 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 اکہِ لٹہِ، اکہِ لٹہِ، اکہِ لٹہِ۔ پتہٕ رکوع تہٕ سجود ستہِ لٹہِ۔ آ، قنوتس منٛز دعایہِ امام زمان خاص۔ دعایہِ امام۔ یہِ گژھِ وقت آسُن، بہٕ وَنہٕ ہا تۄہہِ سورُے حمدس سٲرسٕے تفصیٖل۔ ایاک نعبد۔ خدایا، أسۍ چھِ چٲنی عبادت کران۔ و ایاک نستعین، بیٚیہِ چھِ ژےٚ مدد منٛگان۔ یہِ گژھِ تۄہہِ خیال روزُن۔ یی ذہنس منٛز أسۍ کیٛاہ چھِ پھِران۔ ییٚمہِ ساتہٕ یہِ 200 لٹہِ تُہۍ پھِرِو، پتہٕ آسہِ توجہ برابر۔ انشاءاللہ پروردگار کرِ اَسہِ پرٛٮ۪تھ رنگہٕ مدد۔ پٔرِو صلوات۔ اللهم صل على محمد۔ ییٚلہِ وۄنۍ نماز مۄکلایہِ، سلام پرِ، تمہِ پتہٕ اکہِ لٹہِ لا الہ، کٔژِ لٹہِ؟ لا الہ۔ تَمہِ پتہٕ گٔے تسبیح حضرت سلام اللہ۔ پتہٕ گوٚو کرُن سجدٕ۔ کیٛاہ گوٚو کرُن؟ سجدس منٛز گوٚو پرُن 100 لٹہِ۔ کٔژِ لٹہِ؟ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ یہِ چھُ ضروٗری۔ یِتھ کٔنۍ گٔے أسۍ سجدس منٛز، سجدس منٛز۔ اکھ تسبیح یعنی 100 لٹہِ۔ پٔرِو صلوات۔ لہذا یِمو التماس دعا چھُ کوٚرمُت وتہِ وتہِ، تِہُنٛد تہِ تھٲیزیو خیال، پنُن تہِ تھٲیزیو خیال۔ مستوٗرات اژن یپٲرۍ، مرد اژن اپٲرۍ۔ بہٕ وَنہٕ بیٚیہِ، نیٖرِو۔ یوٗتاہ تۄہہِ ٹایم۔ مستوٗرات روزن اَکہِ لَٹہِ، بہٕ وَنہٕ بیٚیہِ۔ سائی بشیر۔ محمد آل محمد صلوات۔ زٕ رکعت تحیت مسجد، یعنی مسجد ہٕنٛدِ احترام باپتھ۔ میون بیگ۔ نماز زٕ رکعت پران چھَس قربتاً۔ پوٚر سورہ حمد۔ سورہ حمد گوٚو یِہوٚے، الحمدللہ رب۔ اَمہِ پتہٕ پوٚر سورہ توحید، یعنی سورہ قل ہو اللہ احد۔ یہِ چھُ پرُن ستہِ لٹہِ، پانٛژھ تہٕ زٕ۔ کٔژِ لٹہِ؟ ستہِ لٹہِ۔ پتہٕ ییٚلہِ رُکوَس وَسہِ، سبحان ربی العظیم و بحمدہ، یہِ تہِ ستہِ لٹہِ۔ پتہٕ ییٚلہِ سجدٕ کرِ، دۄنوٕنی سجدن، سبحان ربی الاعلیٰ و بحمدہ، کٔژِ لٹہِ؟ ستہِ، ستہِ لٹہِ۔ دوٚیمہِ رکعت تہِ یِتھَے کٔنۍ، یِتھ کٔنۍ گۄڈٕنِچ رکعت چھِ۔ مۄکلے زٕ رکعت تحیت مسجد۔ پٔرِو صلوات۔ البتہ دوٚیمہِ رکعت ییٚلہِ سورہ توحید ستہِ لٹہِ پٔرِو، اَتھ چھُ قنوت۔ دعا چھُنہ منٛگُن۔ تُہۍ دٔپِو، دعا ما چھُ یہِ؟ نہ، اَتھ چھُ دعا منٛگُن۔ اَمہِ پتہٕ چھِ پرنہِ زٕ رکعت نمازِ امام زمانہ۔ اَتھ گٔے نیت یِہوٚے۔ نمازِ امام زمانہ زٕ رکعت پران چھَس قربتاً الی اللہ۔ کرِ سٹارٹ، پرِ سورہ حمد۔ سورہ حمدس منٛز چھِ اکھ آیت، ایاک نعبد و ایاک نستعین۔ ییٚلہِ اوٚتتھ واتہِ، یہِ چھِ پرٕنۍ 100 لٹہِ اَسہِ۔ تسبیح رٔٹ اتھس کٮ۪تھ، ایاک نعبد و ایاک نستعین۔ ایاک نعبد و ایاک۔ اے خدایہِ، أسۍ چھِ چٲنی عبادت کران، ژےٚ چھِ مدد منٛگان۔ یہِ گژھِ ذہنس منٛز۔ ییٚلہِ 100 لٹہِ مۄکلہِ، پتہٕ چھُ سوٗر تھاوُن جٲری۔ ایاک نعبد و ایاک نستعین۔ ییٚلہِ 100مہِ لٹہِ مۄکلاوو، اہدنا الصراط المستقیم۔ اَمہِ پتہٕ کرو رکوع، اتھ تہِ پرُن ستہِ لٹہِ سبحان ربی العظیم۔ پتہٕ کرو سجدٕ، دۄنوٕنی سجدن سبحان ربی الاعلیٰ و بحمدہ، اتھ تہِ ستہِ لٹہِ۔ دوٚیِم رکعت تہِ بالکل یِتھے کٔنۍ۔ اما دوٚیمہِ رکعت چھُنہٕ سورہ توحید ستہِ لٹہِ، اکے لٹہِ۔ توٚرا فِکرِ؟ دوٚیمہِ رکعت ایاک نعبد و ایاک نستعین، اتھ چھُ 100 لٹہِ برابر۔ اما سورہ توحید چھُس اکے لٹہِ۔ امہِ پتہٕ قنوت منگہِ، دعا منگہِ تہٕ مۄکلایہِ نماز۔ یُتھُے نماز مۄکلایہِ، پتہٕ چھُس پرُن اکہِ لٹہِ لا الہ الا اللہ، لا الہ الا اللہ۔ بیٚیہِ چھَس پھِرٕنۍ تسبیح حضرت زہرا۔ یہِ چھُ تۄہہِ پَیی، گۄڈٕ اللہ اکبر، پتہٕ الحمدللہ، پتہٕ چھُ سجدٕ کرُن۔ سجدس منٛز چھُ پرُن 100 لٹہِ، یعنی اکھ تسبیح۔ اللہم صل علی محمد و آل محمد وعجل۔ مصدق قول۔ بہٕ ہسا اوسُس دپان، بہٕ کرٕ امام زمانہ سٕنٛز زیارت۔ پتہٕ وُچھُم امام حسین نِس حرمہٕ کِس أکِس کوٗنس منٛز بِہِتھ۔ تٔتھی کٔر سلام، مےٚ پرُژھ، "تُہۍ کم چھِو؟" تورٕ دوٚپنم، "بہٕ چھُس سُے، ییٚمِس سُہ دۄہے چھُکھ ژھانٛڈان آسان۔" لہذا یۄس حقیٖر جاے تُہۍ سمجھِو، سۄ چھِ امام سٕنٛدِ باپتھ اعلیٰ، اعلیٰ۔ یِم کٹھنائی، یِم مُشکِل، یہِ زحمت، یہِ چھُ برداشت کرُن، کیازِ اَسہِ چھُ مقصد زیارت امام حسین۔ خدایا شفیع چھی بادشاہ امام حسین، خدایا شفیع چھی سرزمین کربلا۔ امام حسین نٮ۪ن حقیٖقی زوارن سۭتۍ کر اَسہِ محشوٗر۔ پٔکِو، یِتھ کٔنۍ آنگس تَگیو تسلی دیُن، تِتھ کٔنۍ دِیوٗس۔ ہدیے بادشاہ امام حسین علیہ السلام، بلند اکھ صلوات۔ ہاں، یہاں پہ ایسی کوئی شہیدن ہُنٛد سردار حسین۔ واویلا از گوٚو مار حسین۔ ہے واویلا از گوٚو مار حسین۔ واویلا از گوٚو مار حسین۔ شہیدن ہُنٛد سردار حسین۔ واویلا از گوٚو مار حسین۔ واویلا از گوٚو مار حسین۔ شہیدن ہُنٛد سردار حسین۔ جناب سکینہ ٲس ناد دِوان حضرت عباسس، اے مومنین، بارگاہ باب الحوائج چھُ أتھۍ دروازس پٮ۪ٹھ چھُ۔ توے تُلُم یِہوٚے کہِ جناب سکینہ تہِ ٲس صدا دِوان۔ أسۍ تہِ دِمو تسٕنٛزی صدا سۭتۍ آواز۔ ودان چھچ بابو۔ پرگر جلا کٔرۍ چھچ بابو۔ دِیِو آواز سکینہ۔ أتھۍ نارسٕے منٛز۔ دپنہِ مزارو یہِ نارسٕے منٛز۔ یہِ تاب مشکا۔ یہِ تاب مشکا۔ کربلُک سوٗر ملہِ ناصرو یس واے بے کس۔ کربلُک سوٗر ملہِ ناصرو یس واے بے کس۔ کربلُک، کربلُک سوٗر ملہِ۔ یہِ حال بوزِ میٲنِس رسوٗلِ پاکس واے بے کس۔ کربلُک سوٗر ملہِ ناصرو یس واے بے کس۔ کربلُک سوٗر ملہِ ناصرو یس۔ شاہ حسینس روزِ عاشورا فریادس، سُہ وَدِ بے کس شاہ حسینس واے بے کس۔ کربلُک سوٗر ملہِ ناصرو یس واے بے کس۔ کربلُک سوٗر ملہِ ناصرو یس۔ مےٚ کیٛاہ بنیو شاہس نِش یتیٖمس؟ ظٲلمو کانہٕ اگر یہِ گژھِ محسوٗس کہِ سلام چھُنہٕ بوزان، یہِ چھُ حضرت عباس۔ آلو چھُ دُنیا آباد، ژٕ چھُکھ باب الحسین۔ سُفٲرِش۔ اب ہے سانہِ جواب۔ یا باب الحسین۔ جواب، یا باب الحسین۔ یا باب الحسین۔ یا حسین۔ یا باب الحسین۔ یا باب الحسین۔ کِنہٕ وُنہِ چھُ؟ صلی اللہ علیک یا ابا عبداللہ۔ بِہِو۔ آگس پکو اجازت یتھ حرمس منٛز دٲخل گژھنہٕ باپتھ۔ کرو نہٕ زیارت کینٛہہ، یوٚتامَتھ تُہۍ یِیِو۔ یپٲرۍ یِن مستوٗرات، یپٲرۍ یِن مرد حضرات۔ أنٛدرٕ کنہِ رلو أسۍ۔ یُس أسۍ زیارت چھِ کرٕنۍ۔ صلی علی محمد و آل محمد۔ بسم الله الرحمن الرحيم. اللهم لبابك وقفت وبفنائك نزلت وبحبلك اعتصمت ولرحمتك تعرضت وبوليك صلواتك عليه توسلت فاجعلها زيارة مقبولة ودعاء مستجابا. اللهم إنا هذا الحرم حرمك والمقام مقامك وأنا أدخل إليه أناجيك بما أنت أعلم به مني ومن سري ونجواي. الحمد لله الحنان المنان المتطول الذي من تطوله سهل لي زيارته. يا مولاي إحسان ولم يجعلني عن زيارته ممنوعا ولا عن ولايته مدفوعا، بل تتولى ومن أحب. اللهم كما مننت علي بمعرفته فاجعلني من شيعته وأدخلني الجنة بشفاعته يا أرحم الراحمين. محمد آل محمد بلند صلوات. اللهم صل على محمد. ژٕ ماے، ماے۔ الحمد لله الذي جعلني من زوار قبر وصي رسوله. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. جاء بالحق من عند الله، وأشهد أن عليا عبد الله، وأبا عبد الله الحسين. يا ابن رسول الله، يا ابن فاطمة الزهراء، يا ابن علي المرتضى. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، والله الحمد لله على هدايته وتوفيقه لما دعا إليه من سبيله. اللهم إنك أفضل مقصود وأكرم ماتي وقد أتيتك متقربا إليك بنبيك نبي الرحمة وبأخيه أمير المؤمنين علي بن أبي طالب ويا ابن رسول الله سيد الشهداء عليهم السلام. فصل على محمد وآل محمد ولا تخيب سعيي وانظر إلي نظرة رحيمة تنعشني بها واجعل لي عندك وجيها في الدنيا والآخرة ومن المقربين. السلام على رسول الله، أمين الله على وحيه وعزائم أمره، الخاتم لما سبق والفاتح لما استقبل والمهيمن على ذلك كله، ورحمة الله وبركاته. السلام على صاحب السكينة، السلام على المدفون بالمدينة.